صلوات۔ وۄنۍ سپنم ہر ہفتہٕ مداح گُناہ۔ گُن مداح۔ بیٛاکھ صلوات۔ اللهم صل على محمد۔ پننہِ پننہِ صحت سلامتی باپتھ ییٖتِس کالس، حاضریٖن صحت سلامتی باپتھ، ییٚمہِ قوم کہِ صحت سلامتی باپتھ، مُسلمان صحت سلامتی باپتھ پرو ستھ مرتبہ صلوات۔ اللهم صل على محمد وآل محمد. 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 بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد. منشی مصطفیٰ علی صٲبنِس روحس، ییٚمۍ یہِ مرثی لیٚچھمٕژ چھِ، تسٕنٛدِس روحس پرو بُلند اکھ صلوات۔ اللهم صل على محمد وآل وۄنۍ سپان گوٗناگوٗن مداح۔ ہر ہفتہٕ گوٗناگوٗن مداح۔ صلوات۔ اللهم صل على محمد وآل محمد. کران روی صفحہ خزیبا خزیبا تمے رنگہٕ۔ اللهم صل على محمد. معبودا وۄنۍ سپنم ہر ہفتہٕ گوٗناگوٗن مداح، گوٗناگوٗن مداح۔ صلوات۔ اللهم صل على محمد. کران روی صفحہ خزیبا تمے رنگہٕ۔ اللهم صل على محمد. تمے سۭتۍ سپان چہرِ رۄخسارِ ہور۔ رس رس۔ چھِ وَنُن موضوع قصوٗرِ حُسنَس، قصوٗرِ پننِس قصوٗرِ حُسنَس۔ اللهم صل على محمد۔ تَمہِ آیہِ سۭتۍ سۄ پننہِ چہرِ رۄخسارِ حوٗر۔ قصوٗرِ حُسنَس پننِس قصوٗرِ حُسنَس۔ صلوات۔ اللهم صل على محمد۔ کھیٖشِتھ سۄ پننہِ سازے سازے رویہِ سازے۔ کھیٖشِتھ سۄ پننہِ سازے رویہِ سازے۔ اللهم صل على محمد۔ جناب زہرا سلام اللہ سٕنٛدِ برکتہٕ یہِ سون سمُن پرُن تھٲیِن قبوٗل۔ آمین۔ یِمن بُزرگن ہُنٛد سایہِ تھٲیِن موجوٗد۔ آمین۔ واریاہ قدیٖم الایامٕچ مرثی چھِ، کم پہن چھِ یِوان پرنہٕ۔ بہرحال جناب زہرا سلام اللہ سٕنٛدِ برکت از سپدِ یہِ سون سمُن قبوٗل۔ آمین۔ بُلند کرو جناب زہرا سٕنٛدِس شانس منٛز، تمیُک ثواب پرو پننٮ۪ن امواتن، بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دپان تَمہِ آیہِ سۭتۍ سۄ پننہِ چہرِ رۄخسارِ حوٗر۔ ؤنِو حُسنَس پننِس قصوٗرِ حُسنَس۔ صلوات۔ اللهم صل على محمد۔ سازے ڈیٖشِتھ سۄ پننہِ رویہِ سازے۔ اللهم صل على محمد۔ سۄ پننہِ زادا مُدعایہِ قٲبِل۔ دپان سۄ پننہِ زادا مُدعایہِ قٲبِل، مُدعایہِ قٲبِل۔ صلوات۔ اللهم صل على محمد وآل۔ تُہنٛدِس شانس۔ اوتان کی پٲٹھۍ ووٚنمُت موضوع للہٕ ویٚتھ خطیبا، خطیبا۔ سرمایہ۔ اللهم ہیٚکہِ نہٕ کٔرِتھ ادا کانٛہہ۔ مُدعایہِ قٲبِل، مُدعایہِ ؤنِو شوق سان مولا سٕنٛدِ شوقہٕ خطیبہ، تُہنٛدِس شانس سرمویا۔ تٔسۍ آغس سٲنِس خطاب علی وجہ اللہ۔ رس رس ؤنِو ووٚن معاذو خۄدا خۄدا۔ گٲلی دپنس خۄدا۔ سٲنِس آغس خطاب وجہ اللہ علی وجہ اللہ۔ گٲلی دپنس خۄدا۔ اوتان کی پٲٹھۍ ووٚن معاذو برگو سازے، برگو سازے۔ اتہِ وۄنۍ کیٛاہ برگو سازے؟ مےٚ ہیوٗ بے برگو سازے۔ بیٚیہِ وَنَے جناب زہرا سلام علیکم دین دنیا۔ تٔسۍ چھِ خطاب وجہ اللہ علی وجہ اللہ۔ علی دپنس خۄدا سازے۔ ادٕ وۄنۍ کیٛاہ مےٚ ہیوٗ بے برگو یا اللہ، از چھِ عظیٖم شب وفات فاطمہ۔ واسطہٕ چھِ أمۍ سٕے جناب زہرا سلام اللہ۔ یِم مدح پرن والٮ۪ن عزت، آبرو، مقام، بُلندی عطا چھُ کران۔ اَسہِ چھُنہٕ تگان مدح پرُن کینٛہہ، مگر أمۍ سٕے خاتوٗنِ جنت جناب زہرا سلام اللہ سٕنٛز برکت اَسہِ گۄناہ گارن کٔرۍزِ بوٚڑ حصہٕ عطا۔ آمین۔ حضرت زہرا سلام اللہ سٕنٛز شفاعت کٔرۍزِ نصیب۔ آمین۔ سُہ زیارت کٔرۍزِ نصیب۔ آمین۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بہٕ وَنو سُہ، اگر تُہۍ آسیو نا ییٚتی، تیٚلہِ کَرٕ بہٕ عرض اَکھ کَتھ، کَرا؟ جناب زہران وُچھ مُصیٖبت سٮ۪ٹھاہ۔ اما اکھ مُصیٖبت اوسُس یہِ کہِ تَتھ وقتس منٛز ٲسۍ نہٕ مولا سُنٛد ناو دِوان ہٮ۪نہٕ کینٛہہ۔ پہلوِ مُبارک چھُس شِکست ٲسۍتھٕے، دۄکھلت چھِ ٲسۍتھٕے۔ پتہٕ اوسُس اتھ جگرِ مُبارکس کبابہٕ گژھان، ییٚلہِ نہٕ مولا سُنٛد ناو ٲسۍ دِوان ہٮ۪نہٕ۔ آز آسٮ۪س دِل پھۄلان، کیازِ؟ فلٲنۍ جایہِ حظ چھِ سمیمٕتۍ محب، یِم چھِ پران مدحِ امیر۔ خدایا، از کٔرۍزِ یہِ سون مدح پرُن قبوٗل۔ آمین۔ اللہ ؤنِو شوق سان، مولا سٲنِس وجہ اللہ خطاب علی وجہ اللہ۔ اَوَے کینٛہہ دپنس خۄدا سازے۔ اَدٕ وۄنۍ کیٛاہ مےٚ ہیوٗ بے بَر گوٚژھ۔ بس، زٕ شعر ترٛایم أتی۔ کیٛازِ جناب زہرا سلام اللہ کٔرِنو تۄہہِ دیٖنہٕ دُنیا آباد۔ موسم چھُ سرد، جناب عباس علیہ الصلوۃ والسلام کٔرِن صاحب نظرس نظر قبول۔ آمین۔ ذٲکر ونان، ذکرِ خدا پتہٕ نعتِ مقبول حق رحمت للعالمین۔ عالمین پتہٕ ہسا لوٚبُم اکھ رنگ سُہ، ییٚمہِ رنگہٕ سۭتۍ قۄدرت کِس باغس تہِ بہار لوٚگ، ییٚمہِ رنگہٕ سۭتۍ نبوت کِس باغس تہِ بہار لوٚگ۔ سُہ کُس رنگ چھُ؟ سُہ چھُ رنگِ امامت امیر المؤمنین۔ اللهم صل على محمد۔ بلکہِ دوٚیمٮ۪ن الفاظن منٛز کرٕ بہٕ عرض یِتھ پٲٹھۍ، یس حبیبس خدا چھُ مدح خوان، نعت خوان چھُ حبیب کائناتس رحمت للعالمینس خدا۔ عظیم کۭژاہ ہستی رحمت للعالمین سٕنٛز، تس چھُ پانہٕ خدا نعت خوان۔ وۄنۍ کۭژاہ بٔڑ ہستی چھِ؟ ترِ اَسہِ فِکرِ، کینٛہہ ترِ نہٕ فِکرِ۔ یہِ چھُ عظیم رحمت للعالمین۔ یس سٕنٛدِس قدم تُلنس خداوندِ کریم تعریف کرِ، اللہ اکبر۔ یس سٕنٛدِس نگاہ کرنس خدا قرآنس منٛز تعریف کرِ، یس سٕنٛدٮ۪ن زُلفن ہٕنٛز خداوندِ کریم قرآنس منٛز کرِ تعریف۔ مےٚ کتہِ ترِ فِکرِ یہِ عظیم رحمت للعالمین کوتاہ تھوٚد چھُ؟ مگر عزیزو، أتی وٕچھو، اکھ ذاتا چھِ ییٖژاہ بٔڑ، اکھ عظمت واجِنۍ ذات چھِ ییٖژاہ بٔڑ، أمۍ سٕنٛدِ باپتھ چھُ رحمت للعالمین تھوٚد وۄتھان، سُہ گٔے فاطمہ زہرا سلام اللہ۔ اللهم صل على محمد۔ دپان ذاکر وۄنۍ سپن ہر ہفتہٕ گوٗناگوٗن مداح۔ کرن روے صفحات تمے رنگ خزیبا۔ معبودا مےٚ دِتہٕ توفیق، ہر ہفتہٕ صبح و شام آسہٕ ہا بہٕ ذکر پران تس جناب سُنٛد، تٔمِس حبیب کائنات سٕنٛدِس ولی سُنٛد، یسٕنٛدِ یِنہٕ قۄدرتس تہِ بہار لوٚگ، یسٕنٛدِ ولایت کہِ اعلان سۭتۍ رسالتس تہِ بہار لوٚگ۔ اللهم صل على محمد۔ یُس یہِ میون مدحُک باب چھُ، اتھ دِتہٕ زینت از ولایت مولا امیر المؤمنین علیہ الصلوۃ والسلام۔ اللهم صل على محمد۔ بلکہِ دوٚیمٮ۪ن الفاظن منٛز ذٲکر ونان، یۄس میٖل مدحِ امیر المؤمنینس منٛز استعمال چھےٚ گژھان۔ فِکر چھا مےٚ کُن؟ تُہۍ بہٕ مٔنٛزِل کینٛہہ، بہٕ کرٕ مۄختصر انشاءاللہ۔ یۄس میٖل مدحِ مولا امیر المؤمنینس منٛز استعمال چھِ گژھان، جنتہٕ پٮ۪ٹھ چھُ حوٗرٕ یِوان، فِکر چھا مےٚ کُن؟ تِم چھِ اتھ کلامس، اتھ میٖلہِ مس کٔرِتھ سۄرمہٕ بدلہٕ پننٮ۪ن چشمن لاگان۔ کیازِ؟ یُس اسم، یُس شعر امیر المومنین سٕنٛدِس ذاتس پٮ۪ٹھ لیکھنہٕ آسہِ آمُت، تتھ شعرس دی قیمت فقط رحمتا للعالمین۔ بیٚیہِ نہ زانہِ نہٕ امہِ شعرٕچ قدر، تِم گٔے اہلِ بیت علیہ السلام۔ بیٚیہِ نہ ہیٚکہِ نہٕ اتھ اجر دِتھ کٕہٕنۍ۔ اوے چھِ رٮ۪وایتن منٛز آمُت، اگر دِل باصیرت بامعرفت کانٛہہ یا علی کٔرِتھ آلو کرِ، کِتھ پٲٹھۍ؟ بامعرفت باصیرت کٔرِتھ، اکہِ لٹہِ ددِ متہِ دِل کرِ آلو یا، خداوندِ کریم چھُس اکہِ ختمِ قرآنٕچ ثواب عطا کران۔ یس یُتھ آگاہ آسہِ امیرل، تٔمِس چھا غم؟ مگر شرط چھُ یی، اَسہِ گژھِ تگٕنۍ دامانس تھپھ۔ بس کمال چھُ یِہوٚے۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد۔ روایت اکھ کر تُہنٛدِس خدمتس منٛز عرض، أسۍ کِتھۍ گژھو آسٕنۍ، پتہٕ چھُنہٕ اَسہِ غم۔ دۄہے چھِ بازرٕ مٔنٛزۍ پکان امیرل، پتہٕ چھُس کمر۔ شاید چھُ مےٚ اکہِ لٹہِ عرض کوٚرمُت، بیٚیہِ کرٕ بہٕ اکہِ لٹہِ عرض پننہِ باپتھ۔ اکھ دُکاندار آو جناب کمرس، دوٚپنس، "مےٚ حظ دار حق کیٛاہ تام، مےٚ دیٖزِ۔" کٔمِس تھی؟ لا حول بوازو، جناب زہرا کٔرنَس یِتھنٕے غلامن ہٕنٛدٮ۪ن غلامن سۭتۍ محشوٗر۔ اگر یِتھٮ۪ن غلامن ہٕنٛدٮ۪ن غلامن سۭتۍ أسۍ محشوٗر گژھو، سانہِ سعادت باپتھ چھُ کٲفی، چھُنہ؟ دوٚپنَس، کینٛژھا دیٖزے۔ جناب قمرس گٔے گردن بۄن۔ دوٚپُن، مولاہس تھی کٔرنم وِرٲے۔ مولاہن تُل اکھ کھَکھ مۄٹھس، سُہ دیُتُن کٔمِس؟ قمرس۔ دوٚپنس، گژھ، ییٚمہِ منٛز دِس کینٛژھا۔ جناب قمر چھُ اتھ مۄچھ کران نظرا، یہِ گوٚو سۄنس منٛز تبدیٖل۔ کتھ منٛز؟ سۄنس منٛز گوٚو تبدیٖل۔ کینٛژھا تُلُن درہامات کیٛاہ تہٕ تِم تہِ دِن کٔمِس؟ دُکاندارس۔ باقٕے ترٛووُن أتی پتھر۔ مولا ووٚتھُس، قمر تھٲوۍ زِ ہے۔ دوٚپنَس، یۄس ژےٚ ہیوٗ آگہٕ، تٔمِس کیٛاہ کَرُن؟ اللہ اکبر۔ تٔمِس کیٛاہ ضوٚرَتھ؟ اگر اَسہِ آگہٕ سٕنٛدِس دامنَسٕے تَگہِ نا تھپھ کَرٕنۍ، سانہِ باپَتھ چھُ۔ پٔرِو اکھ صلوات۔ اللهم صل على محمد۔ دپان ذٲکِر، یسُنٛد مےٚ ناو چھُ ہیوٚن، یسُنٛد مےٚ مدح چھُ پرُن، یسُنٛد مےٚ شان چھُ بیان کرُن، تسٕنٛز عظمت چھَنہٕ لۄکٕٹ کینٛہہ، تس چھُ خطاب علی وجہ اللہ۔ اللہ اکبر۔ گٲلی دپنس خدا، احتیاط ہا کٔرزِ، یسُنٛد ناو ہیوٚن چھی، اصل کمالات، اصل اعجاز، اصل مقام وٕچھتھا گٔے کم کم گمراہ۔ تِمو دوٚپ، مولا چھا بنٛدٕ کِنہٕ یہِ چھُ؟ اللہ اکبر۔ اَتہِ چھُ تَمہِ شمشیرِ دارِ پیٚٹھۍ پکُن۔ اگر زیادٕ تیز پککھ ژھیٚنی کھۄر، اگر زیادٕ نرم پککھ گژھکھ لرِ۔ لہذا تس چھُ خطاب علی وجہ اللہ۔ تس آگس سٲنِس امیر المومنینس ووٚنُکھ وجہ اللہ، یعنی مولا سٕنٛدِس بُتھِس کُن وٕچھِتھ چھُ خۄداے سٕنٛز عبادت۔ اللهم صل على محمد وآل یا ذٲکِر ونان، سپنن زانٛہہ ادا مداے قٲبِل، تُہنٛدِس شانس سرمویا خطیبا۔ اگر قیامت از آدم تا قیامت تام ملک جن و انس بیہن لیکھنہِ فضیلت امیر المومنین، ذٲکِر ونان خطیب بیہن ممبرن پٮ۪ٹھ وننہِ شانہِ امیر المومنین، قیامتس تام روزن ونان، مگر مولا سٕنٛدِس سرمویا خطیبا أکِس مسوالس سُم تہِ ہٮ۪کن نہٕ ؤنِتھ شانہِ امیر ال۔ اللهم صل على محمد۔ یا اللہ، أمۍ سٕے مولا سٕنٛدٮ۪ن غلامن سۭتۍ کر محشوٗر، أمۍ سٕے مولا سٕنٛدٮ۪ن ودن والٮ۪ن سۭتۍ کٔرۍ زِ محشوٗر۔ آمین۔ بُلند کرو اکھ صلوات۔ اللهم صل على محمد۔ أمِس مولا سُنٛد مقام ہا چھُ عظیٖم، أمِس مولا سُنٛد مقام ہا چھُ واریاہ تھوٚد۔ اکھ صلوات پرو۔ اللهم صل على محمد۔ محبو لیکھان منہاج الصادقین، محبو لیکھان منہاج الصادقین، خبرا دل نشین، خبرا دل نشین۔ خبرا۔ محمد وآل محمد۔ لیکھان منہاج الصادقین، خبرا دل نشین، خبرا۔ صل على محمد وآل محمد۔ گوشوارے، گوشوارے، محبوب تھٲیتو صل على محمد وآل محمد۔ محبوب لیکھان منہاج الصادقین، خبرا دل نشین، خبر۔ تھاو قبوٗل۔ آمین۔ گوشوارے محبوب تھٲیتو۔ دپان یہِ گوہر گران بہا گوشن، چھُ گوہر گران بہا گوشن، اہلِ ہوشن، اہلِ ہوشن، اہلِ صلوات۔ گوہر گران بہا گوشن، اہلِ ہوشن چھُ اہلِ شوٗبان زن گوشوارے، شوٗبان زن۔ جناب زہرا سلام اللہ، دین دنیا آباد۔ اکھ بٹھ چھُ منٛز باگ کم پہن، ہاں؟ اکھ بٹھ رژھا دِیِو ژٔرٕے پہن۔ اکھ صلوات اکھ پٔرِو۔ محبوب گوہر گران بہا چھُ گوشن، اہلِ ہوشن۔ اہلِ گوشوارے شوٗبان زن۔ جناب زہرا سلام علیکم، دین دنیا آباد۔ گوشوارے شوٗبان زن۔ صلوات۔ دپان ییٚلے کانٛہہ کلام کرِ شانِ امیر المومنینس منٛز، دپان زن چھُ أمۍ سٕنٛدٮ۪ن گوشوارن یہِ کلام سجان۔ کیازِ؟ یہِ چھُ شانِ امیر المومنین۔ کیٛاہ؟ اگر کانٛہہ ناو ہیٚیہِ امیر المومنین سُنٛد، سۄ چھس عبادت ٲستھٕے۔ اگر محبت آسٮ۪س دِلس منٛز، سۄ چھس عبادت ٲستھٕے۔ اگر مولا سٕنٛدِس ناوس کُن کانٛہہ نظر کرِ، سۄ چھس عبادت۔ صلوات۔ محبوب امام المتقین، امام المتقین، امیر المومنین۔ سُہ امیر۔ بیٛاکھ صلوات ہا پٔرِو۔ مولا سٕنٛدیو غلامو امام المتقین امیر امیر۔ حیدرِ مولا سون۔ ہوش تھٲوِو نا، ووٚنمو جناب زہرا کٔرِو دیٖن دُنیا آباد۔ ہوش پانہٕ تھٲوِو، ڈٲلِو ما، اکھ صلواتھا پٔرِو۔ محمد۔ امام المتقین، امیر المؤمنین۔ امیر۔ حیدرِ کرار مولا سون یا اللہ، أمۍ سٕے مولا سٕنٛز زیارت کٔرۍ زِ نصیٖب۔ آمین۔ بڑِ پہن سوٗزِو صلوات احمد وازو۔ محمد و آل محمد۔ امام المتقین، امیر المؤمنین۔ حیدرِ کرار مولا سون۔ زہرا کٔرِن اَسہِ مولا سٕنٛدٮ۪ن مدح خوانن سۭتۍ شُمار۔ آمین۔ اکھ صلواتھا پٔرِو ضروٗری۔ اللهم صل على محمد وآل محمد۔ دۄہے۔ محبو چھُ امام المتقین۔ خدایا، گڑھولن شفیع و امیر المومنین۔ از کر سانٮ۪ن امواتن ہٕنٛز قبر پُر نوٗر۔ آمین۔ منشی مصطفیٰ علی صٲبن قبر تہِ کٔرِو پُر نوٗر۔ آمین۔ محبو امام المتقین امیر۔ حاجت مند چھا کانٛہہ مجلس منٛز؟ بیمار دار چھا؟ بِہتھٕے، بِہتھٕے، بِہتھٕے۔ قرار مولا سون۔ مولا سٕنٛدیو غلامو امام المتقین امیر۔ مولا سون۔ مولا سون۔ مُشکِل پیوٚو حبیبِ کائنات جناب رسول خدا۔ صلی اللہ علیہ وسلم۔ آمے بو امام متقی۔ چھا کانٛہہ سُہ یَس نہٕ بکار آو امیر المومنین؟ چھا کانٛہہ سُہ ییٚمۍ آلو دیُت تٔمِس بوٗز نہٕ آگن سٲنۍ امیر المومنین؟ امام المتقین سُے امیر۔ حاجت مند بزرگ جوان کرن اتھ نٮ۪بر۔ مولا سون۔ حیدرِ کرار آغہٕ سون امیر۔ ییٚلہِ مُشکِل پیوٚو سٲنِس پیغمبرس، ندا سپدُس، یا رسول اللہ، یُتھ مُشکِلہ ییٚلہِ یِوان آسہِ، اَتہِ چھُ حاجت مندن مُشکِل کُشا اَکُے۔ یِتھِس مُشکِلس یُس بکار یی، یا اخی یا جبریل، سُہ کُس؟ سُہ حض چھُ آغہٕ امیر۔ یُس آغہٕ، یُس رحمت للعالمین سُنٛد مُشکِل کرِ آسان، سُہ آغہٕ امیر۔ دپان سُہ کران مُشکِلن آسان۔ آ، ووٚن بہٕ وَنہٕ زُو، از چھُو تُہۍ تہِ أکِس مُشکِلس گٔمٕتۍ جمع۔ سُہ آو پرٛٮ۪تھ کٲنٛسہِ بکار، سُہ آو پرٛٮ۪تھ کٲنٛسہِ بکار۔ اما أسۍ چھِ از تٔمۍ سٕنٛدِس مُشکِل سٕنٛدِ باپتھ گٔمٕتۍ جمع۔ کیٛازِ؟ تٔمِس اوس مُشکِل حضرت زہراہس سُنٛد غسل دیُن۔ ؤلِو، ؤلِو، عزادارو، کمٕے پرو، کمٕے پرو۔ سُہ کران مُشکِل آسان۔ حاجت روا، حاجت روا۔ بیٚیہِ مےٚ چھُ یقیٖن پرٛٮ۪تھ چشمہ وَنہِ، یَس حاجت آسہِ، یُس بیمار آسہِ، تَسُنٛد چشم گژھِ تار۔ کیٛاہ؟ بکارے، بکارے۔ سُہ یِوان پرٛٮ۪تھ مُہِمس۔ سُہ کران مُشکِلن آسان۔ حاجت روا بیٚیہِ۔ چھُوا کانٛہہ بیمارا، بیمار دارا؟ از آمُت جناب زہراہس وَدنہِ پننہِ جایہِ تُلہِ اَتھٕ۔ یِوان پرٛٮ۪تھ کیٛازِ وَنو نہٕ؟ بہٕ وَنو زُو، بہٕ وَنو دربار اَتھ وَدنَس۔ واللہ، أسۍ ما أکسٕے مُشکِلَس منٛز آمٕتۍ چھَنہٕ؟ اَسہِ ما اَکُے دودا اَگہٕ سانہِ؟ وۄنۍ چھُے واسطہٕ شِکستہٕ پہلوی مُبارکے فاطمہ زہرا۔ اللہ اکبر، ییٚتہِ یُس بیمار آسہِ، تِمن بخش شفا۔ اللہ ؤنِو ودان ودان چھا کانٛہہ حرکت کرن وول؟ آگس امیر المومنینس کرِ آلو۔ دپان محبوس کران مشکل آسان۔ یِوان پرٛٮ۪تھ یتھ مُہِمس اے عزادارو، کیٛاہ وَنہِ أمِس ریش سفیدس؟ ؤلِو جوانو، خدا تہٕ حضرت زہرا کرِ سٲنۍ مُشکِل تہِ آسان۔ بے روزگار چھِنہ جوان۔ اَکہِ لَٹہِ دِیِو ودان ودان آلو، تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ فقیٖرا اَتھ دروازس پٮ۪ٹھ اوس یِوان۔ مولا، بہٕ حض ترٛٮ۪ن دۄہن ہُنٛد فاقے۔ مولا اوسُس عطا کران۔ ؤنِو، ؤنِو۔ محبو، سُہ کران مُشکِلن آسان۔ بیٚیہِ یِوان پرٛٮ۪تھ اللہ اکبر۔ یِوان پرٛٮ۪تھ بس، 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 ووٚنُو موضوع اَتھ مدرس۔ آ گٔے امیر المومنین، دٲدۍ لدن دوا۔ اللہ اکبر، دٲدۍ لدن دوا، نامِ امیر المومنین، بیمارن ہٕنٛدِ باپتھ۔ اللہ اکبر۔ حاجت مندن ہُنٛد حاجت کُشا امیر المومنین۔ یِوان پرٛٮ۪تھ بس، بس، یِتھَے واقعہ دیٖزٮ۪م عرض کرنہٕ۔ بس، بس، یِتھَے۔ واقعہ دیٖزٮ۪م عرض کرنہٕ۔ بس یِتھَے، بہٕ وَنو زُو۔ آ محبو، سُہ کران مُشکِل آسان۔ بیٚیہِ حاجت۔ یِوان پرٛٮ۪تھ۔ حضرت زہرا کٔرِن سانٮ۪ن کورٮ۪ن بجہِ عطا آباد۔ بس، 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 یِتھَے مےٚ دِژ واقعہ۔ کمٕے پرو انشاءاللہ، کمٕے پرو۔ دردٕ منٛز زٕ ترٛےٚ مِصرٕ، بس، بس۔ سپُن ییٚلہِ در یک رشتۂ دُرِ نجف، گوہرِ شہوارِ نبوت سۭتۍ منتظم۔ ییٚلہِ محب مردمن چشمن آو گاشا، سپُن عیان معنی نورٌ علیٰ نور، ییٚلہِ نوٗرس سۭتۍ کرِ اتصال۔ ییٚلہِ نکاح کوٚرُکھ جناب فاطمہ زہرا سلام اللہ۔ ییٚلہِ نکاح کوٚرُکھ، نوٗر رلیو نوٗرس سۭتۍ، نوٗرِ فاطمہ زہرا سلام اللہ۔ نوٗرِ امیر المومنین۔ اللهم صل على محمد وآل محمد۔ بہٕ وَنو زوٗر، اَسہِ چھَنہ پرٛٲرِتھ پانہٕ، ہاں، یہِ کوٚت گژھِ جناب زہرا سلام اللہ کٔرِو دیٖن و دُنیا آباد۔ آمین۔ ییٚلہِ نکاح گوٚو، نوٗر گوٚو آسمان نٲزِل، ستارٕ سپُن نٲزِل۔ قریش زنانن گوٚو نہٕ یہِ برداشت کِہیٖنۍ۔ نکاح فاطمہ۔ تُہۍ بوٗزِو موضوع۔ موہبو ڈیشو سۄ خواہشی یِتھَے پٲٹھۍ زوٗمہِ لٲگِو نثار۔ موہبو ڈیشو سۄ خواہشی وۄنۍ زَن ووٚنمو آز کۄرِ زنان نیش کیٖنٕے، نیش کیٖنٕے، دِل رے سپون نیش وۄنۍ کوٚرے زنانن گوٚو نہٕ یہِ برداش۔ یِہٕنٛدِس جِگرس گٔے کباب، ییٚلہِ وُچھُکھ رُتبے فاطمہ۔ اما ییٚلہِ نہٕ برداش گوکھ، وۄنۍ دوٚپُکھ، وۄنۍ کِتھ پٲٹھۍ کرو العیاذ باللہ ملال جناب فاطمہ؟ أمۍ سُنٛد مقام گوٚژھ نہٕ تھوٚد گژھُن۔ کیٛاہ آس وَنان؟ دَپان موہبو اَدٕ یی پانہٕ ؤنۍ آدٕ۔ ووٚنمو آز یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ۔ کوٚرکھ مشورہ۔ ؤنِوا؟ حضرت زہرا کٔرِنو دیٖن دُنیا آباد۔ مسکیٖنٕے، مسکیٖنٕے۔ دوٚپُکھ چھُ فاطمہ زہرا۔ اللہ اکبر، ہے بہٕ وَنو زُو۔ اللہ اکبر، اللہ اکبر۔ دوٚپُکھ چھُ فاطمہ زہرا۔ آہا۔ تُہۍ دیٖزیو کَن، تُہۍ دیٖزیو کَن۔ جناب زہرا سلام علیہ کٔرِو دیٖن دُنیا آباد۔ اگر ییٚتہِ کٲنٛسہِ غریٖب کورِ چھُنہ نکاح، سانٮ۪ن گرن منٛز، سانٮ۪ن علاقن منٛز چھُ یی رٮ۪واج۔ اگر نہٕ کُن گژھو، مگر أمِس غریٖب کورِ ہُنٛد چھِ گژھان۔ کیٛازِ؟ أمِس چھِ دِل بالٲیی، مگر جناب زہرا ما چھِ غریٖب؟ حضرت زہرا چھِ دیٖنہٕ دُنیہٕچ بادشاہ باے۔ اما یِم قریش زنان گٔے، أسۍ وَنوس، یا زہرا، ژٕ چھَکھ غریٖب۔ کیٛازِ یا زہرا، ژےٚ کوٚرہے نکاح امیر المومنینس سۭتۍ، أمِس چھُنہٕ خۄدایَن دیُتمُت۔ آ موہبو۔ جناب زہرا سٕنٛدِ پادشاہ پانو، ادٕ یہِ پانہٕ ؤنۍ۔ کوٚرکھ مشورہ۔ کورِ مالہِ ؤنِو حضرت زہرا سٕنٛدۍ ناو۔ دوٚپُکھ چھِ فاطمہ زہرا اللہ اکبر۔ دوٚپُکھ جناب زہرا چھِ مسکیٖن۔ اللہ اکبر۔ اگر کۭژاہ تہِ عداوت آسہِ، کانٛہہ وَنہِ ہا، "مہرنہِ، ژٕ چھَکھ غریٖب۔" نہ، سٲری چھِ دِل رَچھان۔ اَدٕ ژےٚ چھُے خۄدایَن سوٗزمُت، سٲری گژھان أمِس تسلی دِنہِ۔ اما یِم کیٛاہ آسہٕ دَپان؟ نعوذ باللہ، یوٚتام نہٕ منٛد چھاوو۔ اللہ اکبر۔ سہل چھا، سہل چھا؟ یوٚتام نہٕ منٛد چھاوُن۔ تُہۍ نا ؤنۍ زِ نہٕ۔ خیر النساء۔ عصرس ؤنۍزیو ودان ودان، تسکیٖنٕے، تسکیٖنٕے۔ توٚتام ہٮ۪مہٕ ہاو نہٕ۔ أسۍ ہٮ۪مو نہٕ توٚتام تسکیٖن، یوٚتام نہٕ نعوذ باللہ جناب زہراہس ملال گژھِ۔ دپان آس نعوذ باللہ، یوٚتام نہٕ منٛدچھاوُن خیر النساء، توٚتام ہٮ۪مہٕ ہاو نہٕ۔ اے کورِ مالیو، کیٛاہ وَنہٕ أمِس کورِ مٲلِس؟ چھا کانٛہہ کورِ مالا یُس بے قرار گوٚو جناب زہرا سٕنٛدِ ناوٕ؟ دَپان آس یوٚتام نہٕ منٛدچھاوُن خیر النساء، توٚتام ہٮ۪مہٕ ہاو نہٕ۔ آ جناب زہرا سٕنٛدِ پادشاہ بانو، یوٚتام نہٕ منٛدچھاوُن۔ یِم قریشی زنان آسہٕ کتھ کران، خیر النساء، توٚتام ہٮ۪مہٕ ہاو نہٕ۔ بس، بس، یِتھَے زوٗن میوٗٹھ۔ پانہٕ ؤنۍ آسہٕ کتھ کران۔ نعوذ باللہ، أسۍ منٛدچھاوون کۄسہٕ؟ بادشاہ باے جناب فاطمہ۔ کِتھ پٲٹھۍ؟ أسۍ گژھو پٲرِتھ زٲوِلہِ جامہ سنگیٖنَے۔ أسۍ لاگو نٔے نٔے پلو، بیٚیہِ لاگو زیور، پتہٕ بیٚہمو جناب زہراہس برونٛہہ کنہِ۔ دپس، یا زہرا، سون لباس کیُتھ چھُ؟ وٕچھ، اَسہِ کۭتیاہ زیور چھِ۔ اللہ اکبر، یہِ نِشس تاوان بہٕ۔ دپان آسہٕ یِم قریشی زنان۔ سۄ ییٚلہِ وٕچھِ۔ سۄ ییٚلہِ وٕچھِ سٲنۍ زیور تہٕ زیٖنتھا، زیٖنتھا۔ کۄسہٕ کورِ مالیو؟ فاطمہ۔ سۄ ییٚلہِ وٕچھِ سٲنۍ زیور تہٕ زیٖنتھا۔ سۄ کیٛاہ کرِ؟ جناب زہرا ییٚلہِ سون لباس تہٕ زیور وٕچھِ، سۄ کیٛاہ کرِ؟ کٔر ترٛاوِ بۄن کُن۔ جناب زہرا ترٛاوِ پنٕنۍ کٔر بۄن کُن۔ کٔر ترٛاوِ بۄن کُن۔ خجالتھا پانے کڑِ۔ بس، بس، بس۔ بس، بس۔ دپان آیہِ یِم قریشی زنان۔ کس نِش بیچھِ؟ جناب فاطمہ زہرا سلام اللہ علیہا۔ بس وۄنۍ دیٖزیو تسلا۔ حضرت زہرا کٔرِو یہِ ودُن قبوٗل۔ ییٚلہِ بیچھِ، وٕچھِ پانہٕ ؤنۍ کران کتھ۔ بوزناوان کس؟ جناب فاطمہ۔ دپان، اسہِ چھِ ڈیکن ڈیکہٕ ٹیٖکہٕ، نٲلۍ مۄختہٕ مال، اما کرِ کیٛاہ یہِ غریٖب؟ یہِ چھُ مالہِ دُنیا نِش خٲلۍ، ییٚنہِ والہِ مٲلۍ۔ دیُتمُت چھُس سجدٕ گاہ گہنا تسبیح و بازی۔ بہٕ آس کران کتھ، دپان آس، اے، اسہِ آو مۄختہٕ ماز نٲلۍ، ڈٮ۪کن ڈٮ۪کہٕ ٹھیٖک، مگر جناب زہرا چھُنہٕ۔ بہٕ آس کران کتھ، حضرت زہرا کٔرِن دیٖن و دُنیا آباد۔ دپان چھُ آسان خاص لباس۔ یِم قریشی زنان آسہٕ کران، چھُ آسان خاص لباس سانٮ۪ن داین، سانٮ۪ن۔ مےٚ چھُ یقیٖن پرٛٮ۪تھ کورِ مول آو اَتہِ۔ یہِ دِتُکھ اَکہِ حسابہٕ پام جناب فاطمہ زہراس پارٕ پارے، پارٕ پارے۔ أمِس چھُ وردن سُہ تہِ۔ اللہ اکبر۔ اے کورِ مالیو پاوندو، زُو کمٕے آو پرو۔ دپان جناب زہرا سٕنٛدِ دۄکھ۔ دپان چھُ آسان خاص لباس سانٮ۪ن داین، سانٮ۪ن۔ أمِس چھُ وردن سُہ تہِ۔ اے باوندو، زُو جوانو، تُلان خاک دی امام حسین ناوٕ۔ حضرت زہراس ما پیوٚو اَکُے دۄکھ وٕچھُن؟ یِمے دۄکھ للوان گٔے جناب زہرا۔ أمِس چھُ وردن سُے۔ کانٛہہ گواہ، کانٛہہ کورِ مولا بے قرار، اے چھا کانٛہہ کورِ مولا یُس حضرت زہرا سٕنٛدِ ناو تعظیٖم تھایہِ؟ دپان جناب زہرا بادشاہ۔ أمِس چھُ وردن سُے۔ دپان چھُ آسان خاص لباس۔ اے کیٛاہ چھُ گوٚمُت اَمہِ ساتہٕ جناب زہرا سٕنٛدِس دِلہِ مُبارکس؟ یہِ چھُ وردن سُہ تہِ۔ احمد موضوع کیٛازِ وَنان؟ ہے، بہٕ وَنو زُو جوانو، جوانو، تُہۍ چھِو جناب زہرا سلام، میٲنِس پرنس کُن وٕچھزیو نا۔ اما یاد تھٲیزیو، کم پام ٲسۍ دِوان جناب زہراس۔ دپان چھُ آسان خاص لباس۔ أمِس چھُ وردن سُہ تہِ۔ سُہ تہِ عزادارو، تۄہہِ ما گژھیو تکلیف جوانو، حق آسہِ ودنس۔ اتھ آسہِ تس کورِ ہُنٛد جنازٕ تُلُن، یۄس 18 ؤرِش ٲس، مگر بابس ٲس دپان، "بابا، مےٚ گٔے زندگی زندان۔" دپان ٲس، آسان ؤنِو، ؤنِو، کورِ مالیو۔ أمِس چھُ وردن سُہ تہِ۔ اَمہِ کھۄتہٕ وَنَے، اَمہِ کھۄتہٕ پام، اَمہِ کھۄتہٕ پام۔ أمِس چھُ وردن سُہ تہِ۔ دپان آس چھُ آسان خاص لباس۔ أمِس چھُ وردن سُہ تہِ۔ وۄنۍ کیٛاہ دِوان؟ یہِ چھُ مولس میٲنِس پانس کُن وٕچھزیو۔ ییٚلہِ یہِ پام آسہِ دیُتمُت، یعنی پام چھُ یہِ، یا زہرا، یُس ژےٚ لباس چھُے لٲگِتھ، سانٮ۪ن داین چھُ اَمہِ کھۄتہٕ آسان اَصٕل۔ اما کیٛاہ آسہِ أمِس مہرنہِ گوٚمُت؟ کیٛاہ آسہِ جناب زہرا سٕنٛدِس دِلہِ مُبارکس گوٚمُت؟ ہٮ۪کن نہٕ کورِ مٲلۍ سمجھِتھ، یِم تھاوان تعظیٖم جناب زہرا سٕنٛدِ ناوٕ، نرِ تُلِتھ ونان، أمِس چھُ وردن سُہ تہِ۔ عزادارو، بہٕ وَنو زُو۔ لۄکچارس ودوسا؟ کِنہٕ پہلویہِ مُبارکس ودوس، کِنہٕ یِمن دِل کٮ۪ن زخمن کروس دوا؟ چھا کانٛہہ کورِ مول اکھ تہِ ما روزِ 18.5 وُہُر؟ یِمن کورِ مالن پیٚیہِ یاد حضرت زہرا۔ آے جناب زہرا سٕنٛدِ دۄکھٕ لگہٕ۔ اے جوانو، جوانو۔ بس، یِم کتھٕ دیٖزیون کرنہٕ، یِم کتھٕ دیٖزیون کرنہٕ، بہٕ وَنَے سُہ۔ دپان چھُ آسان خاص لباس۔ حضرت زہرا برونٛہہ کنہِ کتھ کران، دپان، تھاو امام حسین ناوٕ، وۄنۍ دِژہس بیٛاکھ پام۔ گۄڈٕ دوٚپہس، یا زہرا، لباس چھُے نہٕ تیُتھ۔ بس، وۄنۍ دِژہس بیٛاکھ پام۔ بسا، بسا، بس یِمے زٕ ترٛےٚ مِصرٕ کران۔ بیٛاکھ پام کیٛاہ؟ دپان آس جناب زہراس چھِ گوٗلۍ رٔنٛگۍ مٕتۍ گٹا۔ یا زہرا، یۄس مہرِنۍ چھِ آسان، تٔمِس چھُ اَتھن یی آسان گوٚمُت۔ أمِس چھُ گوٗلۍ رٔنٛگۍ مٕتۍ گرٛٹان۔ یہِ نا تُہۍ ؤنِو، یہِ چھُ مےٚ یُتھ گژھِ بہٕ وَنہٕ پانَے۔ واجو کَنہِ اَتھٕ۔ ؤنِو ووٚن وازو داغ دارے، داغ دارے۔ خانہٕ ماجہِ چھِس۔ دپان آس، أمِس چھُ گوٗلۍ رٔنٛگۍ مٕتۍ گرٛٹان، واجو کَنہِ اَتھٕ۔ خانہٕ ماجہِ چھِس۔ یہِ چھُ پامہٕ بۄن زُو پَنُن۔ پامہٕ جناب زہرا سلام۔ وۄنۍ دِژہس بیٛاکھ پام۔ بس یہِ اکھ پام وَن، أتی ترٛاو زُو میون لٔگۍ۔ بیٛاکھ پام کیٛاہ؟ یا زہرا سلام، تۄہہِ چھُو نکاح۔ بہٕ وَنَے زُو، بہٕ وَنَے زُو اَتھ منٛز۔ دوٚپہس، یا زہرا، تۄہہِ چھُو نکاح یا زہرا سلام اللہ علیہا۔ اما تیُتھ انتظامہ چھُنہٕ، تُہۍ چھِو غریٖب، کیٛاہ دوٚپہس؟ یا زہرا، اَسہِ چھِ نیامٕژ خان بٔرۍ بٔرۍ۔ زہرا، سانٮ۪ن گرن منٛز چھِ آسان نیامٕژ خان بٔرۍ بٔرۍ۔ اما کیٛاہ؟ مٔزوٗرۍ کٔرۍ کٔرۍ، مٔزوٗر، ژٕ چھَکھ مٔزوٗر۔ دۄہس کھان بٔرۍ بٔرۍ، ژٕ چھکھ موٚزوٗرۍ کٔرۍ کٔرۍ وۄنۍ وا جوانو ترٛیٚیہِ ترٛیٚیہِ دُہۍ کران افطار۔ ترٛیٚیہِ ترٛیٚیہِ دُہۍ کران۔ بہٕ کرٕ أکِس أکِس کورِ بٲیِس علم، یُس یہِ صاحبِ دِل سُہ وَنہِ ودان ودان۔ ترٛیٚیہِ ترٛیٚیہِ دُہۍ۔ یا پام حج جناب زہراس۔ اے یا زہرا، ژٕ چھکھ ترٛیٚیہِ ترٛیٚیہِ دُہۍ کران افطار۔ ترٛیٚیہِ ترٛیٚیہِ دُہۍ کران۔ اے یہِ کِس پام حج جناب زہراس۔ ترٛیٚیہِ ترٛیٚیہِ دُہۍ کران۔ یا زہرا سلام اللہ۔ ژٕ ہسا چھکھ ترٛیٚیہِ ترٛیٚیہِ دُہۍ کران افطار۔ اللہ اکبر۔ بِہِو، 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 بہٕ وَنہٕ دربار۔ بس یِتھَے، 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 یِتھَے۔ بس، بس، ترٛووُم، ترٛووُم، مےٚ گژھِ معٲفی۔ دپان دۄہا کیٛاہ آو حضرت سلمان فارس۔ سا زُوا میون میون۔ یِمن 18 وُہرٮ۪ن جوانن چھُ وَدُن، کورِ مٲلۍ کران لیٚکھ۔ جناب زہرا سُنٛد گرٕ۔ حضرت سلمان فارسین کوٚر عرض، اکھ بہٕ، یا زہرا سلام اللہ علیہا، از کیٛاہ خبر چھے؟ سلمان، از ہا چھُم دود زیادَے۔ خدایا، اگر ییٚتہِ کانٛہہ بٮ۪مار آسہِ، شفیع چھِ اَڑِ لَٹہِ گوٚمُت فاطمہ زہرا۔ ییٚتھۍ ساتَس منٛز گژھِ شفایہِ کُلی عطا۔ حاجت مندو چھُم التماس دعا۔ خدایا، اگر ییٚتہِ کانٛہہ صاحبِ مُشکِل، تِہُنٛد مُشکِل کٔرۍزِ آسان۔ یِمن حاضریٖنن ہٕنٛز کورِ کٔرۍزٮ۪کھ بجا تہٕ آباد۔ یُتھ کس پیوٚو وٕچھُن، یُتھ پیوٚو جناب زہرا۔ مےٚ چھُ ترٛی مولا سُنٛد، مےٚ چھُ یقیٖن، ییٚمِس زانٛہہ آسہِ ووٚتھمُت، سُہ تہِ وَنہِ۔ کیٛازِ؟ دوٚپمَس، سلمان، آز ہا چھُم دود زیادَے پَہَن۔ دوٚپمَس، اَکھ بٲے سٮ۪ٹھاہ کمزور چھےٚ۔ دوٚپمَس، سلمان، وۄنۍ ہا چھَس نہٕ نَرِ ہٮ۪کان پھیٖرِتھ۔ دوٚپمَس، وۄنۍ یہِ تہِ کَر، بہٕ وَنو۔ دَپان درٛاو سلمان فارسی۔ سلمان اوس دۄہس پراران، خدایا، آفتاب کر لوسہِ، بہٕ گژھٕ ہا کُنہِ صحراہس منٛز، بہٕ ژھٹہٕ ہا فریاد۔ بہٕ دپہٕ ہا، خدایا، سانہِ پادشاہ بایہِ کیٛاہ چھُ بٔنِتھ آمُت؟ دپان، ییٚلہِ شامس صحراہس منٛز ووت سلمان، ودان چھُ زار زار، بچہِ چھُ فاقہٕ دِوان۔ ییٚلہِ ودان ودان اتہِ گٔیَس کٔمِس تام سٕنٛز آواز کنن۔ دوٚپُن، خدایا، میانہِ کھۄتہٕ دٲدۍ لد چھُ کُس تام ودان۔ بس تۄہہِ کیٛاہ وَننا تَتہِ تہِ گوٚو پونٛسہٕ۔ خدایا، میانہِ کھۄتہٕ دٲدۍ لد چھُ کُس تام یَتھ صحراہَس منٛز ودان۔ ییٚلہِ نزدیٖک ووت، اَتہِ کُس وٕچھُن؟ اَتہِ کُس وٕچھُن فریاد دِوان؟ اَتہِ وٕچھُن امیر المومنین۔ دوٚپنَس، سلمان، ژٕ کیٛازِ چھُکھ وَدان؟ عرض کوٚرُن، اَکھ میٛانہِ، بہٕ گٔیَس آز دۄہلہِ حضرت زہرا سٕنٛدِس عیادتس۔ تَتہِ وٕچھُم سٮ۪ٹھاہ دود جناب زہرا۔ تَوَے چھُس نُم نالہٕ فریاد ہٮ۪کان۔ دوٚپنَس، سلمان، دِکھ نا اِنصاف؟ چٲنِس جِگرس گٔیا اَکہِ دۄہ سۭتۍ کباب۔ اے، میون حال کیٛاہ چھُ؟ اے، بہٕ آسہٕ حضرت زہرا دۄہے لَرِ لَرِ وٕچھان۔ اللہ اکبر، بہٕ آسَن دۄہے وٕچھان حضرت زہرا، وَدان تام مےٚ دِ خاکی بابہٕ سٕنٛدِ ناوٕ۔ اے جوانو، تُہۍ چھِو مولا سُنٛد میٲنِس پرنَس کُن وٕچھزیو نہٕ۔ کیٛاہ وَدان جناب زہرا؟ وَدان مالِنۍ رَچھتن کورٮ۪ن یی چھا بنان بابو؟ اے چھا کانٛہہ کورِ مولا یُس حضرت زہراہس تسلی دِیہِ؟ ودان مےٚ ہسا دروازٕ زول ہاے بابو۔ زندگی زندان گٔیم کوٗر لٲجِو۔ اے وجرا جناب زہرا، اے دینا فریاد جناب زہرا۔ ودان، اے جوانو، بہٕ وٕچھ کُس کُس تُلہِ نرِ۔ دپان ٲسٕس پہلویہِ مُبارکس تِژھ میٚژ تٔرمٕژ۔ حضرت زہراہس پہلویہِ مُبارکس۔ ٲسٕس پہلویہِ مُبارکس تِژھ میٚژ تٔرمٕژ۔ تُہۍ نا ؤنۍتو، یَس وَدُن یی سُہ ؤنۍتو۔ شوقہٕ لد گٔمٕژ۔ اما یہِ دگ کر ٲس للوان؟ اے چھا کانٛہہ کورِ مولا جوانا، یُس بِہِتھ روزِ حضرت زہرا سٕنٛدِ ناوٕ؟ آزارے راتھ دۄہ تَمیُک۔ اے یزدانِ جناب زہرا، راتھ دۄہ تَمیُک۔ اے جناب زہرا، یہِ راتھ دۄہ تَمیُک۔ جناب زہرا چھِ وَدُن قبوٗل۔ دَپان راتھ دۄہ ٲسٕس دَگ لَلوان۔ دَپان ضربِ دروازٕ سۭتۍ ٲس نہٕ بِہِتھ ہٮ۪کان۔ بس، 18 ؤرِش کوٗر ٲس نہٕ بِہِتھ ہٮ۪کان۔ وۄتھان اَتھٕ دی دی وۄتھان۔ اما کیٛاہ ٲس کران؟ تَلان رَس رَس ؤنِو یہِ دیوارٕے، دیوارٕے۔ اَتھٕ رَچھ ہٮ۪وان۔ ییٚلہِ نہٕ ؤتھِتھ ٲس ہٮ۪کان، دیوارَس ٲس اَتھٕ دِوان۔ اَتھٕ رَچھ ہٮ۪وان۔ اَدٕ ؤسۍ کوٗر کران۔ دیوارس ٲس تھپھ کران، اَدٕ ٲس وۄتھان۔ اللہ اکبر۔ مرنہٕ برونٛہہ وصیت شاہس کرِ بیکس، یا شاہ، وۄنۍ کرکھ نہٕ میون دیٖدار۔ اللہ اکبر، یا شاہ، میون چھے وصیت کیٛاہ؟ نوٚم شُرۍ میٲنۍ رٔچھزٮ۪کھ وارے۔ اللہ اکبر، بسا مےٚ ترٛٲو مسجد زوٗن۔ اللہ اکبر، اما یہِ وصیت ونہٕ۔ دوٚپنس، یا شاہ، بیٚیہِ یُتھ نہٕ تِم سمان۔ میٲنِس جنازس۔ اوسُس، جوانن چھُ حق لیلہٕ کرنس۔ کیٛاہ؟ نعرے، نعرے۔ یِمو دیُت ہم اے جوانو، باجہِ بوالو، حضرت زہرا سٕنٛدۍ ناو تُلِو نَرِ۔ یِمو دیُت ہم۔ میٲنِس جنازس یِمو دیُت ہم۔ بس، بس، یِتھَے، یِتھَے، یِتھَے میون زُو لٔگنو نثار۔ سٲری بِہِو پتھر، سٲری بِہِو پتھر، زٕ مِصرٕ وَن زُو میون لٔگنو نثار۔ مرثی چھُس ترٛاوان، مےٚ گژھِ معٲفی دِنۍ۔ اللہ اکبر۔ دپان تان دیُتُس غسل جناب امیر المومنین۔ اللہ اکبر۔ کفن وولنس۔ اما ودان اوس، زایہِ گوس کُس لۄکچارے۔ دپان ییٚلہِ توبوٗدس منٛز تھٲوٕن، آلو دیُتُن امام حسن مجتبیٰ، امام حسین، زینب و کلثوم، ولہٕ کٔرِو دٮ۪دِ ہُنٛد دیٖدار۔ دپان تانۍ آیہِ زینب کلثوم، بیٚیہِ حسن مجتبیٰ۔ اما امام حسین دوٗرے ودان زار زار۔ عرض کوٚرُن، بابا، مےٚ ٲس نا دٮ۪د کران آلو۔ مےٚ کَرِ نا دٮ۪د آلو؟ کِتھ پٲٹھۍ وَنٮ۪س مولا یا حسین، دٮ۪د ہا چھے درٛامٕژ۔ دَپان نہ، تانۍ کیٛاہ گوٚو؟ احمر گوٚو۔ تانۍ گٔے توبوٗد منٛز صدا۔ ماجن کَتہِ پوٚتُر دود بلان حسین میانیو۔ تانۍ گٔے توبوٗد منٛز صدا۔ حسین لگیو فدا۔ چھُوا کانٛہہ کورِ مولا؟ ہے، چھا کانٛہہ دپان بہٕ گژھٕ کربلا؟ حضرت زہرا سٕنٛدۍ ناو تُلِو نَرِ۔ چانے امارے لرِ لرِ پھیران۔ ہے، مےٚ چھُ یقیٖن پرٛٮ۪تھ اکھ تھایہِ تعظیٖم۔ لرِ لرِ پھیران۔ بسا کربلا واسے موج۔ چانہِ ماجہِ جنت ماتم سراے گژھم۔ دپان نالہٕ مَتہِ روزُن لولہٕ گوٚبُر۔ ؤنِو واش کٔرِتھ یہِ اکھ مِصرٕ زُو میون لگنو نثار۔ دوٚپنس پوٚترو، ژٕ متہٕ ودتم زار زار کربلا بوے یِم۔ حسین میانہِ، ژٕ متہٕ ودتم زار زار، بہٕ یِمے کربلا۔ دوٚپنس دِل کمہِ ساتہٕ یِکھ؟ بہٕ وٕچھٕ کُس کُس دپان بہٕ گژھٕ کربلا۔ شُمُر بنٛد کر۔ سر ژٔٹی شُمُر۔ سر ژٔٹی ییٚلہِ سر ژٔٹی بس، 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 صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا مظلوما، صلی اللہ علیک یا غریبا۔ یا لیتنا کنا معکم فنفوز فوزا عظیما۔ بیٚیہِ چھا پرنہِ کٲنٛسہِ؟ الہی خداوند، یہِ سون کم از کم پرُن تھاو قبول۔ یِم سٲنۍ آہ و نالہٕ واتناو بر تربت سید الشہداء۔ تابِ بلا از ہر بلا تھاو محفوظ۔ زن مرد صغیر و کبیرن ہٕنٛز زیارت کٔرۍ زِ قبول۔ پاک پروردگارا، حاجت مندن ہٕنٛدۍ حاجات تھاو روا۔ پاک پروردگارا، بیمارن بخش شفا۔ صاحب نظرس کٔرۍ زِ نظر قبول۔ پاک پروردگارا، زیارت محمد و آل محمد کر نصیب۔ زیارت ابوالفضل عباس علیہ الصلوۃ والسلام کر نصیب۔ زیارت جناب زینب سلام اللہ علیہا کر نصیب۔ یا اللہ، ظلم تہٕ ظٲلم دفع۔ حاکم عادل کرُن عطا۔ سون امام کرُن سانہِ عہد ظہور۔ جناب اکرام دیدار سۭتۍ سانہِ گناہگار چشم پُر نور۔ پاک پروردگارا خداوندا، یہِ سون سمُن تھٲیزِ قبول۔ سٲنۍ اموات اسلاف کرُکھ دٲخل جنت۔ حاضریٖنن ہٕنٛدۍ اموات اسلاف کرُکھ دٲخل جنت۔ پاک پروردگارا، یِمن نہٕ کانٛہہ ناو ہٮ۪نہٕ وول، تِم سٲری کرُکھ دٲخل جنت۔ یِم آقائے مرحومان، مولوی مرحومان پننِس جوارِ رحمتس کُن نیٖتھکھ، خدایا، تِم سٲری کٔرۍزٮ۪کھ دٲخل جنت۔ یِمن کٔرۍزِ شفاعت محمد و آل محمد نصیب۔ بیٚیہِ ٲس از برسی مولوی جواد صٲبس، خدایا، سُہ تہِ کٔرۍزٮ۪ن دٲخل جنت۔ تسٕنٛز قبر تہِ کٔرۍزِ پُر نور، تسُنٛد روح تہِ کٔرۍزِ مسرور۔ پاک پروردگارا، سون دعا کر مستجاب، سون دعا کر مستجاب، سون دعا کر مستجاب۔ ہدیہ رحمہ اللہ منا و منکم سورہ ثواب۔ الفاتحہ۔